کٔرِو وۄنۍ۔ اوس ڈایَن یتن کورِ مولا چھُ وَنان، دود وَلوان اوس نہٕ کریٛا پننہِ ماجہِ کانٛہہ یہِ مِصرٕ ہدیہِ؟ نرِ تُلہِ جناب زہرا سٕنٛدِ ناوٕ۔ جناب زینب۔ اے ظلم میون لٔگۍ، گربار میون لٔگۍ۔ خدایا، یِم بیمار تِمن بخش شفا۔ بس، أمِس شہیٖد سُنٛد مول چھُم ہُتن پرٛاران۔ یہِ آسہِ پرٛاران، یہِ کَرِ وۄنۍ یہِ جوان سُنٛد بکر علی اکبرس لیر۔ بس، مےٚ ووٚن نا دۄنوَے عنوانن ییٚتھی۔ بس، یہِ گژھِ نہٕ۔ اے قسم چھِ امام حسین۔ اَکہِ لَٹہِ ووٚن مےٚ۔ ودان مٔرِتھ تہِ قبرِ منٛز لرِ لرِ پھیرٕ پانو۔ چھُ ناو حسینس ودُن میانہِ پانو۔ اے پوٚتُر ماریو بالو گوٚو پنٕنۍ جوانی۔ وۄنۍ ما اَکہِ لَٹہِ ودان ودان۔ اوس ڈایَن رٮ۪تن دود للوان اوس نہٕ کٲنٛسہِ۔ بس گربار میون لٔگِو۔ جناب زہرا ٲس نہٕ شاہ ہٮ۪کان پتہٕ ترٲوِتھ تہٕ والِتھ۔ اما کربلاہس منٛز تہِ یُتھُے منظرا۔ اَتہِ ٲس 18 ؤری، تَتہِ تہِ ٲس 18 ؤری۔ پیوٚو نہٕ یاد کینٛہہ، وَدنہٕ تَل چھُنا باسان؟ تِم ما چھِم دٲرِس، یِم زَن وَدان تہِ چھِ، وَدناوان تہِ چھِ۔ بہرحال، وۄنۍ یِمَے چھِ حضرت زہرا کٔرمٕتۍ ییٚتَس بِہُن قبوٗل۔ ییٚلہِ امام حسین ووت علی اکبرس شانَس پٮ۪ٹھ، دوٚپنَس، "اوترا، اے بڑٕ ڈوٚٹھ اوس۔ اے پوٚترا، اے مےٚ آس واریاہ گاش۔ پوٚترا، ژےٚ سلام مےٚ اوس کران، پوٚترا، اَتھٕ کَتہِ چھی؟ سُہ اَتھٕ کَتہِ چھی؟ ژٕ اوسُکھ سلام کران۔" شاید کوٚرنَس اِشارٕ، اَتھٕ چھُم سیٖنَس پٮ۪ٹھ۔ امام حسینن ییٚلہِ نظر کٔر، اَتھ سیٖنَس کیٛاہ وُچھُن؟ وُچھُن نٲزٕ آب۔ آ خدایا، امام حسینن کٔرۍ لیل علی اکبرس۔ چاچا وۄتھ روزِ استاد، ژٕ وَدٕ علی اکبرس انشاءاللہ۔ چون جوان آسہِ علی اکبرسٕے سۭتۍ۔ خدایا، علی اکبر اوٚنمے شفیع۔ یہِ جوان کٔرۍزٮ۪ن غریقِ بحرِ رحمت۔ تُلِو نا نرِ یِم پتہٕ پتہٕ چھُو امام حسینٕنۍ پوٚترٕ دار۔ سوار ما کانٛہہ ییٚتٮ۪تھ؟ ییٚمۍ نا مقامِ علی اکبر چھُ وُچھمُت۔ تاپہٕ تٔژِ سیٚکہِ پٮ۪ٹھ ڈولان اوس کران۔ کوٚرمَے بابو جان فدا، کوٚرمَے بابو۔ یقین چھُ ولی اکبر نیٚنٛدری، کُس ودن وول روزِ بِہِتھ؟ ژوٚٹ نم جگرو، اما تریش۔ بس حظ صبر کر، یہِ صبر کر۔ اما تریشہِ دٲرۍ ژوٚٹ نم جگرو۔ ییٚلہِ علی اکبرن یہِ صدا دیُت، یہِ صدا گوٚو کنن امام حسین۔ ذاکر دپان، سید الشہداء تہِ یہِ صدا۔ یور دیُت امام حسینن تہِ صدا۔ تَلہٕ حظ یِم پتہٕ پتہٕ چھِو تُہۍ ؤنِو، کیٛاہ ووٚنُن؟ بیٚنہِ دیدِ وۄنۍ پھُٹوٗ۔ صبر کر بابا۔ یا زینب وۄنۍ پھُٹوٗ۔ اے سوار صبر کر۔ سید الشہداء دی صدا دی۔ یا زینب وۄنۍ پھُٹوٗ۔ خدایا شفیع علی اکبر، یہِ جوان کٔرۍزن غریق بحر رحمت۔ یِم حاضر جوان، یا اللہ، یِم تھاوُکھ از کربلا منٛز۔ بیٚنہِ دیدِ، صبر کر۔ سُہ وَنے، چھَم نہٕ یِوان وۄتھا۔ وَنے کیٛاہ؟ اوترٕ دۄہ چھُ کوتاہ سخت روٗد۔ اللہ اکبر۔ جناب زینب آیس، یہِ چھُ تھوٚد تُلان امام حسینس۔ تھوٚد چھُس تُلان۔ بایا تھوٚکھا، بایا گاش روزے۔ امام حسین ما تھوٚد ہٮ۪کان ؤتھِتھ۔ کیٛاہ صدا دیُتُن عزادارو؟ اے درٛے چھُ امام حسین۔ یہِ نا میٲنِس پرنس کُن وٕچھُن۔ دوٚپنس، بیٚنہِ دیدِ، مےٚ ما گاش روٗد بیٚنہِ دیدِ۔ یِم سوار ییٚتٮ۪تھ یِمو مقامِ تہٕ یا زینب۔